تہٕ معزز سامعیٖن و ناظریٖن، بہٕ چھُس تمام دوستن گُزٲرِش کران، یُس یہِ، یعنی ژٔنٛدٕروار چھُ شب، تۄہہِ ما شاید تٲریٖخ، تِکیٛازِ تٲریٖخس منٛز گوٚو تھوڑا گڑبڑ۔ یُس پٔتمہِ لٹہِ ژٔنٛدٕر وٕچھنہٕ آو، یِم ہندوستانٕکۍ، یۄس ہندوستانٕچ ہلال کمیٹی چھِ، تِہنٛدِ مُطابق چھُ آتھوار۔ ٹھیٖک چھا؟ اور باضٲبطہٕ تِمو تہِ کوٚر تَمہِ ساتہٕ، مطلب، دِژ تِمو گوٲہی کہِ نہ سا اَسہِ آو ژٔنٛدٕر اَتھِ، مگر تَمہِ دۄہ اوس نہٕ ژٔنٛدٕر آمُت اَتھِ، پاکستان پٮ۪ٹھ گوٚو اعلان تہٕ تَمہِ پَتہٕ آو، یعنی پٔتِم رٮ۪تھ یُس چھُ، سُہ آو 30 برابر۔ ٹھیٖک چھا؟ تہٕ ہندوستان کہِ حساب آو 29، تِمو کوٚر 29 اعلان، اَسہِ ہسا وٕچھ ژٔنٛدٕر ماہِ شعبان۔ تہٕ مگر چوٗنٛکہِ یِم وۄنۍ تَمہِ پَتہٕ اخبار درٛاے، نہ ییٚتہِ اَسہِ نِوٕز پیپر نیران چھِ، تَتھ تہِ چھُ، تِمو چھُ کۄس راے رٔٹمٕژ؟ پاکستان چہِ راے چھِ تِمو تہِ رٔٹمٕژ۔ لہذا چھُ وٕنکیٚنَس، چوٗنٛکہِ یِم نِوٕز پیپر وٕنکیٚن درٛاے اَسہِ، باضٲبطہٕ رجسٹرڈ چھِ اَسہِ یِم نِوٕز پیپر واتان، تَتھ پٮ۪ٹھ ییٚلہِ تُہۍ وٕچھِو تٲریٖخ، تہٕ تَمہِ حساب تہِ چھُ ژٔنٛدٕروار، ژٔنٛدٕروار دۄہ شامَس انشاءاللہ الرحمن گژھِ اَسہِ شب انشاءاللہ۔ تہٕ بہٕ چھُس تمام دوستن گُزٲرِش کران تہٕ سٲری اَنن تشریٖف انشاءاللہ۔ کوٗشِش کرو اَتھ اندر کرو، اَتھ رٲژ اندر کرو أسۍ عبادت، ریاضت، منٛگ منٛگ کرو۔ چوٗنٛکہِ نعت خوٲنی آسہِ اَتھ اندر یا شب خوٲنی، اَتھ درود دعا پرو، اللہ تعالیٰ سٕنٛدِ بارگاہہِ منٛز توبہٕ استغفار پرو۔ تہٕ انشاءاللہ اُمید چھِ کہِ أسۍ ییٚلہِ منٛگہٕ منٛگ کرو، اکھ بندٕ ییٚلہِ منٛگن وول آسہِ، اللہ تعالیٰ سٕنٛز رحمت چھِ ژھارٲنی۔ رۄب چھُ دپٲنی، نہ آسہِ نہ کانٛہہ بندٕ یُس مےٚ مغفرت منٛگہِ، منٛگن وول گژھِ آسُن۔ تہٕ لہذا انشاءاللہ الرحمن تمام دوستن چھُس بہٕ گُزٲرِش کران، چوٗنٛکہِ یِم پٔتِم ایام، پٔتِم ؤری یُس آو اَسہِ، تہٕ تَتھ منٛز گوٚو واریاہ مسلہٕ مسٲیِل گٔے، تہٕ وُنہِ تہِ چھِ تِم مسلہٕ مسٲیِل چلان اَسہِ۔ اللہ تعالیٰ سُنٛد کرو دعا، ییٚمہِ شب کہِ پاس، یِمن ایامن ہٕنٛدۍ پاس کرِ اَسہِ اَمہِ غمہٕ منٛز آزاد، یِمو غمو تہٕ پریشٲنی منٛز کرِ انشاءاللہ آزاد۔ تہٕ کوٗشِش کرو انشاءاللہ یَتھ شبس اندر عبادت کرنٕچ۔ انشاءاللہ سارنٕے چھُس بہٕ گُزٲرِش کران، تہٕ سٲری اَنن تشریٖف مسجد پاکس اندر، تہٕ یَتھ اندر آسہِ شب۔ تہٕ یِم باقٕے اَسہِ دوٗرِ پٮ۪ٹھ یِوان چھِ، تِمن چھُس بہٕ گُزٲرِش کران، تِم تہِ اَنن تشریٖف، تِکیٛازِ اجتمٲعی دعا یُس چھُ، اَتھ چھِ واریاہ فضیلت۔ ورنہ ہٮ۪کو شب الگ تہِ کٔرِتھ، کٕہٕنۍ تہِ مسلہٕ چھُنہٕ۔ مگر چوٗنٛکہِ یُس اَسہِ اجتمٲعی طریٖقہٕ چھُ، خصوٗصاً یَتھ سانہِ کٔشیٖرِ اندر، یہِ چھُ بہتر، تِکیٛازِ یَتھ اندر چھُ، اگر أسۍ الگ الگ وٕچھو نا، الگ الگ ہٮ۪کو نہٕ أسۍ عبادت کٔرِتھ، اَسہِ منٛز چھُنہٕ سُہ شوقٕے، اَسہِ منٛز چھُنہٕ سُہ شعوٗرٕے، تِکیٛازِ اَسہِ چھُ عبادتہٕ کھۄتہٕ زیادٕ ٹٲٹھ نِندٕر، چھُنہ؟ اگر نہٕ أسۍ الگ الگ وٕچھو، مگر چوٗنٛکہِ اگر أسۍ یَتھ اندر یُس اَسہِ طریٖقہٕ چھُ زیادٕ پَہَن یَتھ سانہِ کٔشیٖرِ اندر، أسۍ چھِ اِکوَٹہٕ أکسٕے جایہِ شب کران اور اَتھ اندر چھِ أسۍ عبادت کران۔ آواز تہِ اگر بوزو، تبلیغ کرن وول، یہِ تہِ چھُ نیکی اندر، یُس بوزن وول، یہِ تہِ چھُ نیکی اندر، اور اَتھ دوران یُس دعا گژھِ، انشاءاللہ الرحمن، کانٛہہ نتہٕ کانٛہہ آسہِ مسجدِ اندر، کانٛہہ نتہٕ کانٛہہ آسہِ اجتماعس اندر، اگر اَکُے نفر نیک آسہِ، تٕہنٛدِ وسیلہٕ کرِ اللہ تعالیٰ سٲنۍ تمام دعا قبوٗل۔